السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، یعنی ماہِ رمضانُک گۄڈنیُک دۄہ کر چھُ، یعنی کر پٮ۪ٹھ چھِ أسۍ روزٕ دٲرِنۍ۔ دوستو، تُہۍ وٕچھِو گۄڈنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ۔ السلام علیکم ورحمۃ اللہ۔ تمام امت اسلامیہ خٲطرٕ چھِ آز بٔڑ بار خوشخبری۔ یہِ ویڈیو کٔرِو شیئر تاکہِ یہِ خوشخبری واتہِ تمام مسلمان بایَن تام۔ آز بروزِ جمعہ حض آو ژٔنٛدر اَتھِ سعودی عربس اندر اور انشاءاللہ الرحمن، انشاءاللہ الرحمن، پگاہ چھُ اَسہِ تہِ انشاءاللہ الرحمن سحر کھیوٚن اور پگہہِ پٮ۪ٹھ چھُ اَسہِ تہِ روزدر حض انشاءاللہ، انشاءاللہ الرحمن بِہُن۔ خۄداوندِ کریم تھٲیِن اَسہِ یہِ بابرکت رٮ۪تھ، یہِ تھٲیِن قبوٗل اور اَسہِ دِیِن ہٮ۪متھ تہٕ حوصلہٕ۔ أسۍ کرو یہِ برابر، برو یہِ رٮ۪تھ انشاءاللہ، انشاءاللہ۔ دوستو، راتھ یعنی فرائیڈے 1 اپریل آیہِ سعودی عربیہس منٛز ژٔنٛدر اَتھِ، یعنی 2 اپریل پٮ۪ٹھ چھِ تِمن روزدر بِہُن، یعنی آز پٮ۪ٹھ۔ دوستو، اَسہِ چھُ سنڈے یعنی آتھوارِ پٮ۪ٹھ 3 اپریل پٮ۪ٹھ دَرٕنۍ روزٕ۔ ساروین کٔشیٖرِ ہٕنٛدٮ۪ن باین چھِ میانہِ طرفہٕ رمضان مُبارک۔ یتھ رٮ۪تس منٛز کٔرۍزیو نہٕ گُناہ کینٛہہ، پانٛژھ وقت نماز پٔرۍزیو، خۄدایس کُن کٔرۍزیو یِہوٚے دُعا کہِ خۄدا صٲبا، یِم تہِ اَسہِ گُناہ چھِ کٔرۍمٕتۍ، کبیٖرہ گُناہ، صغیٖرہ گُناہ، تِم کر معاف۔ بیٚیہِ کٔرۍزیو خۄدایس کُن یِہوٚے دُعا کہِ خۄدا صٲبا، راسِک صٲبس دیٖزِ اصلُک ہدایت، یعنی أمۍ سٕنٛدۍ سٲری گُناہ کٔرۍزِ معاف۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔